نبی اکرم صلی اللہ علیہ وسلم فرمو اللہ تعالیٰ ان کو آدم علیہ السلام پود جمعہ دو تو اب یہ قبول گو سجو جمعہ یہ حضرت آدم دا ہوا جدوئی پت ملے سجو جمعہ فرمو قیامت تو یہ جمعہ دو ایمی چی چرند پرند تمام مخلوقات انسان ورائی کھوچن جمعہ کس دو حس اگر ساس گونا دو حس گیسی ساس لٹ کر جو توب توبک درواز چو یل یوتا ان آفتاب چو مشرق کی روشن گچن نا امید گیزن نا امیدی چو کفر مختصر وقت خاطر چیس دنیا سنس کامیاب چھو سو انسان دنیا سمز روزت یمس نو دنیا سوار گو کی ناکام چھو سو انسان دنیا سمز روزت یمس دنیا سوار گو حضرت رسول اکرم صلی اللہ علیہ وسلم تمن اوس نو دل مبارکس مز قط ان دنیوک محبت ذراتن وجہ کیا اس نبی اکرم صلی اللہ علیہ وسلم اس قبری ہند حالات جنت جہنم آیات بیا محراج چروت مز اس جنت تیمیت وشت جہنم تیمیت وشت اور اللہ تعالیٰ اس قبری ہند حالات تہاون امی فرموک ایک ساتھ فرموک صحابہ فرموک بچوز بچن حضرت اسرافیل علیہ السلام فرموک تیم چون نوڑ رٹمت آسس منز کان لگائیت عرش مجید اس کن ون چو پریادن کات چو پریادن روب دی آلویوت دسا جٹک دسا فوکاک لگاو سا دماکاک فرمک سدی دماغ دے رہت وہ سور فونکے گا فرمک بچو سی بچھن ایمی اوسن نبی اکرم صلی اللہ علیہ وسلم دنیا کو محبت پتاس یہ دنیا چھو مٹن وول آخ دو وائتی یہ دنیا گیس تبا اذا زلزلت الارض زلزالها و اخرجت الارض اثقالها وقال الانسان ما لها جت سر سی دنیا ہز گیس دماغ سوری دنیا گیس تبا اذا السماء انفطرت آسمان فٹے گا و اذا الكواكب انتثرت اذا الشمس كورت آفتاب فٹے گا و اذا النجوم انقدرت تارک بکھر کے نیچے گر جائیں گے وَإِذَا الْبِحَارُ فُجْرَتْ سمندر لگ نار ہوئی ہوئی وٹ پہاڑ گچن ریزہ ریزہ آسمان تو اس فٹت لکن گز دک دک دوچن ایسن چلن کھوڑ کن کھوڑ ایسن چلن دوچن کن یوم ترونها تذهل كل مرضعة عما ارضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله الشديد يا رسول الله صلى الله عليه وسلم تو چاز پتا قیامت اس مز کیا گئت قیامت دو کیا گئت کیا ماجہ ایسن شوڑن دود چاونا ون یہ تو دماغ گیچ موج کڑی شوڑیس تھنتل نیبر پتلائیس ہوڑ دبیس چگز دفع ببچا پان ناتکو تو ٹوٹ چا ایسن شوڑ یز دود چاونا سن یہ تو یوتن کے وَتَّضَعُ كُلُّ ذَاتِ حَمْلٍ حَمْلَهَا اڈن ماجہ ناش حمل تیم ایسن پریگنٹ تو تھ گز دماغ
اڑین زن ترے رت بروٹی شوڑ اڑین زے زرت بروٹی شوڑ اڑین زے اخرت بروٹی شوڑ وترن ناس سکارا زناس لکو نش کرمت اڑیشن بتس لائن اڑیشن کلس لائن اڑیشن سین لائن اڑیشن دک دک اور یور کرن دوچنی آسن کھوڑ چڑن کھوڑ آسن دوچن چڑن مشرقک آسن مغربس لاڑن مغربک آسن مشرقس لاڑن جنوبک آسن شمالس لاڑن شمالک آسن جنوبس لاڑن وما هم بسکارا یا رسول اللہ سم یہ باعث یمو چھ نش زن کورمت مگر یہ آسن نش ولكن عذاب الله شدید یہ رب سند عذاب اک جلک سرچی کائنات اس گج دھماک نبی اکرم صلی اللہ علیہ وسلم فرمو صحابہ تو شپ قیامت کاری کت حالس پہ کت حض حالس پہ فرمو اگراک آس گمت کپڑ ان حساب کرن ریٹ کرن ام پتہ دپس کپڑ وول بچٹ کپڑ چکڑ پونس کپڑ وول تل کینچی سلائے کپڑ چٹن خلائق بٹومس پونس کریں اذا زلزلت الارض زلزالها دماغ گت کپڑ وول پہ یکن کپڑ پہ حکن کینچی پہ الگ گراخ پہ یکن بٹو پہ حکن فرمک صحابہ اک شخص آس آمت اونٹن چاونت سہ آس پکن دود ہیت گر کن اصل پہ آس پکن مشتی سان اذا زلزلت الارض زلزالها دماغ گچ دود پہ حکن انسان پہ یکن ام دہ تو وتن صبح یوکس دعا آس بعض روایتن مجھ جمعہ بعض روایتن مجھ دہ محرم نبی اکرم صلی اللہ علیہ وسلم فرمو اللہ تعالیٰ ہن کور آدم علیہ السلام پود جمعہ دو تو اب یل قبول گو سدو جمعہ یل حضرت آدم تا ہوا جدوئی پت ملے سدو جمعہ فرمو قیامت تو یہ جمعہ دو امی چی چرند پرند تمام مخلوقات انسانوں ورائی کھوچن جمعہ کس دوہس سدائے جمعہ لوک آسن تم دو تو انتظار اس آفتاب کھس انتظار اس مشرقس کن آفتاب نیری مگر اچانک اس آفتاب نمودار مغرب کین کپر اور یہ اس علامت یہ چھو لاسٹ دا آفتاب اس نیرنک ست درا الٹ یہی قیامت ہوگی نبی صاحب فرمو آفتاب یوتان مشرق کی نیر توبک درواز یل توبک درواز یم دہ آفتاب مغرب کی روشن گچ بس نئی تم پت کنسند ایمان ایکسپٹ کرن نئی تم پت کنس ہن توب قبول کرن بعض جوانن چھ دوک لگن یل تمن گونا گچھن تم چھ پت دپن اس کرے روب معاف بالکل رب کر معاف صبر گنہ چھن کریں مسلمان اس گشتہ گنہ گچھن مگر بشر چھ انسان چھ درومتی نشیان مز خطا گچھن مگر نایدم گش گچھن اگر ساس گنہ دوہز گشی ساس چلٹ کر جو توب توبک درواز چھ یل یوتان آفتاب چھ مشرق کی روشن گچھن نا امید گزن نا امیدی چھ کفر رب چھ معاف کرن وول بہرحال ام پت گچھ ہوئے ہوئے سرسی ناس موج کوڑ ہنز ناس کوڑ ماج ہنز ناس مول گبر سند ناس گبر مول سند بیاگ دھماک آخی دین تمام انسان جن چرند پرند سب کے سب مر جائیں گے کوئی روزن پت گچھ اللہ تعالیٰ مخاطب بے چھا کا زند حضرت اسرائیل گچھ کھڑا دپس یا اللہ
بس وۄنۍ چھُنہٕ کٕہٕنۍ. أسۍ چھِ اَسہِ ژور بٔڑۍ فرشتہٕ. کُس کُس؟ اسرائیل، میکایل، اسرافیل، جبرائیل. اللہ تعالیٰ فرمایَکھ اسرائیل یِمن ترٛٮ۪ن دۄہ تُہۍ تہِ مٔرِو. جبرائیل بھی مر جائے گا، اسرافیل پر بھی موت آئے گی، میکایل پر بھی موت آئے گی. رو فرمایس بیٚیہِ چھا کانٛہہ؟ یورٕ گژھِ کھڑا ملکُل موت جس نے تمام دنیا کو تہلکہ مچا کے رکھ دیا تھا. ملکُل موت ییٚمۍ نہٕ کُنہِ کانٛہہ ترٛوو، ییٚمۍ ترٛٹہٕ بوٚزُن تہٕ گٹکار اوس تُلمُت. منٛز اوس أکسٕے گامَس منٛز پنٛدہن نِوان یِکوٹَے، گٲڑۍ گٔے ڈُلہٕ کُنہِ گامہٕ دَپان اَکی گامٕکۍ مٕتۍ پنٛداہ بوٗدۍ نہ. تٔمۍ اوس قہرم اچومُت. شُپین ڈِسٹرکَس منٛز دہ پنٛداہ صُبحٲے ؤٹمٕتۍ، پُلوٲمۍ ڈِسٹرکَس منٛز دہ پنٛداہ صُبحٲے ؤٹمٕتۍ. سَمجھ چھا یِوان؟ ہُپٲرۍ بارہمولہ کِنۍ آمُت ؤٹِتھ، یَپٲرۍ ساوُتھ افریٖقاہَس منٛز، ہُپٲرۍ اَمریٖکاہَس منٛز، ہُپٲرۍ اِنڈونیشیاہَس منٛز، ہُپٲرۍ پٲکِستانَس منٛز، ہُپٲرۍ مکہَس منٛز، ہُپٲرۍ مدیٖنہ، ہے سورُے دُنیا تھوٚمُت رۄبَن تٔمِس بٕتھِ کَنۍ، ییٚمہِ سۭتۍ خۄشَس تھپھ اوس دِوان. ییٚتہِ ٲسۍ اِنسان ژۄمرٕ مَران، سَمجھ چھا یِوان؟ ساس بٔدۍ مَران. آز دَپَس رۄبا بہٕ چھُس ملکُل موت. کُس؟ رۄب فرمایَس ملکُل موت اوسُکھ ژٕ اِنسانَن خٲطرٕ، چون ناو اوس وحشت دہشت، مگر مےٚ رۄبَس بٕتھِ کَنۍ تہِ چھُکھ ژٕ مخلوٗق. مےٚ نزدیٖک چھِ اَکھ ریٚیہِ تہٕ مخلوٗق، مےٚ نزدیٖک چھُکھ ژٕ ملکُل موت تہٕ مخلوٗق. مےٚ رۄبَس وَرٲے چھُ پوٗرٕ کایناتَس موتُک مَزٕ چَکھُن. کُلُّ نَفْسٍ ذٰائِقَةُ الْمَوْتِ. ملکُل رۄبا مےٚ کیٛاہ کَرُن؟ دَپٮ۪س تُو بھی مَر جا، ملکُل موت تہٕ مَرِ. قۄران چھُ وَنان أتھۍ کُلُّ مَن عَلَیْہا فان، سب کا سب ختم. وَيَبْقَى وَجْهُ رَبِّكَ ذُو الْجَلَالِ وَالْإِكْرَامِ. اکھ ذات بچ. پتہٕ یہِ رۄب تکبر سان، ژےٚ تہِ مےٚ شوٗبہِ نہٕ تکبر کینٛہہ. رۄبَس چھُ تکبر ژادر، پہچان، شان، آن بان. اگر ژٕ تہٕ بہٕ تکبر کرو أسۍ گژھو ذٔلیٖل. کیٛاہ گژھو؟ شیخ سعدی شیرازی کیٛاہ ٲسۍ فرماوان رحمتہ اللہ علیہ؟ تکبر عزازیل را خار کرد، بزندان لعنت گرفتار کرد. شیطانن کوٚر تکبر، لعنتہٕ کٮ۪ن زنجیٖرن منٛز گوٚو بنٛد ہمیشہٕ کے لیے. انسانس چھُ نہٕ تکبر کینٛہہ. انسان کتھ پٮ۪ٹھ کرِ تکبر؟ تکبر کرِ سُہ ییٚمِس سورُے آسہِ پنُن. ژےٚ تہٕ مےٚ کیٛاہ چھُ پنُن؟ سٲنۍ حقیٖقت چھِ یِژٕے، ییٚمہِ ساتہٕ دُنیاہس ٲے تمہِ ساتہٕ تٲے ننٛگے، ییٚمہِ ساتہٕ نیرو تمہِ ساتہٕ تہِ گژھو ننٛگہٕ. سٲنۍ حقیٖقت چھِ یِژٕے، دُنیاہس منٛز یِوان یِوان تہٕ دیُت لُکو سرٛان، دیُتکھا ہسپتالس منٛز. سٲنۍ حقیٖقت چھِ یِہے، نیران نیران تہٕ دیُت لُکوٕے سرٛان. جو خود آتے وقت نہا نہیں سکتا، جاتے وقت خود کو نہا نہیں سکتا، وہ انسان تکبر کس چیز کا کرے. چشم چھا پننہِ، مالک کا دیا ہوا ہے. دل چھا پنُن، مالک کا دیا ہوا ہے. سورُے سون وجوٗد مالک کا صدقہ ہے، مالک کی بھیک ہے. تکبر چھُ تٔمِس وحدہُ لا شریٖکَس، ییٚمِس سورُے چھُ پنُن. سُپر پاور تھا ہے رہے گا، جس پر نیند نہیں، جس پر اونگ نہیں، جس پر موت نہیں. جو کھانے سے پاک، جو پینے سے پاک، جو سونے سے پاک، جو موت سے پاک، ہر عیب سے پاک ہے وہ ذات. واللہ الخالق الباری المصور غفار قہار وہاب رزاق فاتح، سب کچھ ہے. امہِ پتہٕ یہِ رۄب تکبر سان ترٛایہِ آسمانن کُن نظر، تَتہِ چھُنہٕ کِہیٖنۍ، تِم چھِ ریزٕ گٔمٕتۍ. سمندرن کُن ترٛایہِ نظر، تَتہِ چھُنہٕ کِہیٖنۍ، کُلۍ کٔٹۍ کِہیٖنۍ. پتہٕ دَپہِ رۄب بادشاہ کِدھر ہے، دُنیُک بادشاہ چھا کانٛہہ ییٚتٮ۪ن؟ تَتہِ کُس وۄتھِ تھوٚد؟ پتہٕ دَپٮ۪کھ رۄب اَمیُک مطلب گوٚو کٕہٕنۍ چھُنہٕ. ان الملک القدوس السلام المومن
المهيمن العزيز الجبار المتكبر. انك مطلب گو I am everything میں ہی سب کچھ ہوں کوئی نہیں میرے بغیر پتن رو بیاک ندا تکبر کرن والکچ تیت کس گیس کھڑا پتن رو ظالم کت تیت کس گیس کھڑا کہن پتن پھرشت کرن زند ملک الموت اسرافیل جبرائیل میکائیل اسرافیل از دب رو اسرافیل بس میون واد گو برابر کلو من علیہ فان وان تراک نبو یت کارڈ لک دی بیاک اک دماک ام پتی بیاک دماک اک دن تو دماک چھو ونن و اذا القبور بعثرت یہ کیا تھا قبر مز دفن اش سب باہر پھینک دیا جائے گا.